یَتھ ویٖڈیووَس منٛز زانو أسۍ تِم کینٛہہ زٲژ یِم زَن وَننہٕ چھِ یِوان کہِ یِم چھِ موٗجوٗد، مگر حقیٖقت کیٛاہ چھُ تہِ چھُ اللہ تعالیٰ بہتر زانان۔ تہٕ گۄڈنیُک ناو چھُ اَتھ منٛز رانٹَس، تہٕ وَننہٕ چھُ یِوان کہِ یہِ چھِ أکِس زَنہِ ہِنٛدۍ شَکلہِ منٛز آسان تہٕ أمۍ سٕنٛدۍ کھۄر زَن چھِ آسان تِم چھِ آسان پَتھ کُن پھِرِتھ۔ تہٕ بیٛاکھ ناو چھُ آگر پٔچھِنۍ، یہِ چھُ اَکھ بوٚڑ بارٕ وُڑوُن جانوَر آسان تہٕ یہِ ہیٚکہِ پنٛنِس پنٛجَس منٛز کانٛہہ تہِ بوٚڑ بارٕ چیٖز پانَس سۭتۍ نِتھ۔ برٛم برٛم چوک، یہِ چھُ شالہٕ سٕنٛدۍ پٲٹھۍ آسان تہٕ أمۍ سٕنٛدِس کَلَس پٮ۪ٹھ چھِ اَکھ بٔڑ بارٕ ٹارٕچ آسان تہٕ بیٚیہِ چھُ یہِ یِم زَن وَتہٕ پَکوٕنۍ چھِ آسان تِمَن چھُ یہِ وَتھ ڈالان۔ ڈٲن، ڈٲن تہِ چھُ رانٛٹسٕے ہِنٛدۍ پٲٹھی آسان بیٛاکھ اَکھ زٲژٕے تہٕ یہِ تہِ چھُ زَنہِ ہِنٛدۍ شَکلہِ منٛزٕے آسان تہٕ وَننہٕ چھُ یِوان أمِس چھُ مَس یوٗتاہ زیوٗٹھ آسان، أمِس چھُ آسان پَنُن پان تٔتھۍ منٛزٕے وُلومُت۔ یَچھ، تہٕ یہِ تہِ چھُ أکِس شالہٕ سٕنٛدۍ پٲٹھۍ تہٕ یہِ تہِ چھُ وَنٛدَس منٛزٕے یِوان تہٕ یہِ چھُ کرٛٮ۪کہٕ آسان دِوان تہٕ وَننہٕ چھُ یِوان کہِ أمِس چھِ کَلَس پٮ۪ٹھ اَکھ ٹوٗپۍ آسان، یُس أمِس سۄ ٹوٗپۍ نِیہِ تہٕ أمِس ہیٚکہِ کیٚنٛہہ تہِ کٲم کَرنٲوِتھ۔